نو خنجر اولاینم آیس تانس میاو گو پانس خاندر بروٹ سور نو تھر تھر می وچم جس مست جانس میاو گو پانس خاندر بروٹ سور دپای چھم نا کرائے اتائی تراک ناشی تاکی چھم نا چھم نا کرائے اتائی جازت خورتس پتزن میان پان تم پائلٹن تانی بازار دپای مگر اکھ کتھ ورے نا یور اس ونگا چھن چھنا تاج کرزن خری کی کول کشیر کول بہار اس کول پنجاب اس کول مہاراشٹرا اس نہ مک نس نایت مگر لگائی بلائے رشتہ بنیو وین کی راجا باب ور کور پھو دبن انن چھ فلال لڑک ترام راجا باب اتھی اچھا چھتی لپٹی وپٹی مس مس نہ مے یار بچے یت چھ چھاڑن تھوڑ کم چھاڑ پانس خاطر چھم بو کرا جی بش چھ بو بوت اہو دبے چھم نہ کرائے ترا چھ ی کرائے ی جس وے خاندانی کرائے بوستا راس میں کان یت دیت وی لگیا دبے چھم نہ کرائے وقت نیار کرایے اچھا میں بس راجا باب دبے نیار وے دل راجا باب گس میں تچھی کارو چھ لے دبے وقت تل لگے چھم نہ کرائے ولے وسی ای ترٹ سانہ قسمت لوگن یت روز ایشوری روی پکن ترٹ ہے ترٹ پکن ملا بار رکن وچھے تو پرچس لپتس کھوچن بکھسا یپر ہڑو کی چھم نہ کرائی میں بریڈ ہر کین نہ اجل کرائی چھ تل کھجا اٹ نہ لے کے بکھسا تو لگے پرڑا ہر کین یترا ہن چھ نہ یہ ادے ایجی مسرائست بان گو یالا یہ تک گونزے واتو زہرہ نو بھئی بیتے تھی بس بات راٹ بس کے بھائی شوش اما خاصل کھاش کت کت یور یہ جو میں بروز مت یہ خاصل کت کت تا اما ویشی کو جیمی زن تالو کھن کی ہور بس کھا راٹ ہی بنو بس کیا شوک نو یہ دی زن بنیو لاو یتما گئی ترکی میں آنی یا نائی لچیا کھل جا سم سم What us? Ama ye kai gaide hot? Ye katma serious bo ye vasa trahti man? Suzus kot bo ye mau? Atam kham na kiraya go kotu? Log ye na ar garas? Yor chi gaide hot? Ya basan bas maps apus basan? Ya guys. Yatte thao button dies. Acha ko karo yatmas. Acha ko yatmas. Mishna chatra. Mishna dekhi garu lak. Mishna bas karu yaar. Na bas ya guys she 25 tree ho yaash. Guys demo na taiti tumche 5 number ho tsari. ਲੋਗੇ ਹੋਰ ਹੋਰੇ ਲੋਕ ਖਸਨ ਬਿੱਤ ਆਪਨ ਯੋੜ ਕੇ ਕਿਆ ਸੀਮਨ ਮਾਲਕਲੀ ਮੋਟ ਜਾਦੇ ਸੋਨ ਖਸਨ ਕੁਛ ਪੈ ਤੇ ਵੀ ਆਪਨ ਖੁਦ ਮਾਲਕਲੀ ਮੋਟਾ ਸੀਮ ਖੈਤ ਮੀ 50 ਪੌਰਨ ਤੈ ਪਟ ਕਿਆ ਸੀ ਨਸ ਲਗਨੀ ਕਦਮ ਜ਼ੀ ਅਮਾ ਕਿਰਾਇਆ ਵਿਰਾਇਆ ਕੰਡਕਟਰ ਸਮਝੋਲ ਮੇ ਕੀ ਕਿਰਾਇ ਕੀ ਮੇ ਕਦਸ ਕੋਈ ਕਬ ਕੋਤਾ ਛਮ ਨਾ ਕਿਰਾਇ ਤੇ ਮੀ ਦਿਤਨਾ ਨੀ ਅਸਲੀ ਦੋ ਖਾਗਰ ਨਾ ਲਾਲਾ ਯਾ ਸ਼ਾਇ ਨੂ ਸ਼ਮ ਸੁਵਿਤ ਲਾਲਾ ਸਾ ਸ਼ਾ ਕੁੰਜਾਇ ਫਜੇ ਮਸ ਜ਼ਾਂਗ ਕੁਰੂ ਵੂ ਅਕੂ ama yishay aku room na par isha kamra boy yon nachkin chodi ho what us man chun kamai chalan man chun chalan kamai pa pachi yat yat na bar kun aku was wo utrat no bol jis khodmut asmanas to bhav jis khodmut punsi mes paul ban ban was shot ha you know chaki خبر گئی کو تی چھم نہ کرائی مس وسن تراک تا جی دیتن لالس دا کبھی زہر بات نو گو پاس کرنی ہے گو کیا چا وسے تا بو تھو جی یت مس علمائر مس بو دو ہوت نہ کرن ہر بون می تے بو دو ہر بون کر جی کہ ہوتی گنو کیا تا تمی اس تمی مکلے بو بو تھی کیا کس گنو نو اے تر بے شاہ چھ می راج باب چلی چلی ائی چھ بتا چھ بیٹا اچھے کو نہیں زہر بات یہ کھائی کو نہیں زن وازمان یہ مہیشی موی زہر ہے امیس نال مت کر
دوٚپ مےٚ ییٚتہِ کُنہِ بازار تِم پیٚیہِ ییٚتہِ کُن ہوٗن سُہ تہِ لاریووُے وۄنۍ چھُ لاسٹ گرٕ بٔچِتھ دوٚپمے لگہِ چھمنا کِراے پَکھ دِمہوکھ نظر پَکہِ اوا یِم چھمنا کِراے دَپیو آز وعلیکُم سلام ٹھیٖک چھُو حظ اَصٕل پٲٹھۍ کیاہ سا یِہے چھا لٔڑکہٕ اہن حظ یِہے آسہِ دوٚپمے چھم نہ کِراے لٔڑکہٕ چھُے دَچھ پھوٚل ہیٚو ٹھیٖک دوٚپمے لٔڑکہٕ چھُے لوٚڈو ہیٚو دوٚپمے لٔڑکہٕ چھُے سنٛگتر ہیٚو وٕچھُم دوٚپمے چھم نہ کِراے نہ ژےٚ ٲسٕے دۄہے کِراے ترٛٹھ کھے ڈِو اوس مےٚ نو پھیر ژٕ وۄنۍ یُکُن وَن ژٕ کیاہ دٔلیٖل ٲس با ژٕ وَن تہٕ مےٚ ژٕ کیاہ چھُکھ کران بہٕ چھُس کران کٲم دوٚپمے یہِ چھُ ٲکھتھٕے وَنان یہِ مَزاق کران دوٚپمے لٔڑکہٕ چھُ اِنجیٖنر دَچھ پھوٚل ہیٚو دوٚپمے چھم نہ کِراے کَتھٕ کوٗتاہ مینار بَنایو نہ مےٚ اچھا ٹھیٖک بہٕ چھُس نہ اِنجیٖنر بہٕ اوسُس بَناوان تاج محل ہیٚرایہِ سیٖر ؤسِتھ سۄ بیٚٹھ مےٚ کَلَس تٔتھی گوٚو بہٕ تھوڑا پھیر برونٛہہ کُن ژٕ کیٛاہ دوٚپمے کیاہ چھُے باسان لٔڑکہٕ کیُتھ ہیٚو چھُ باوُر دَچھ پھوٚل ہیٚو چھا دَچھ پھوٚلٕے چھُ مگر باوُر چھُ دوٚپمے یِمو بَر چَندَس ما مَن چھا ما بَدَل بیٚیہِ چھُوا ٹھیٖک اَوا اَصٕل مےٚ بوٗز تۄہہِ چھو کوٗر اَوا چھے دوٚپمے سۄ کَتہِ رۄخسان کَتہِ سۄ چھِ کالیج گٔمٕژ اَچھا کالیج چھِ گٔمٕژ چَندَس چھُ سایِم زیٖر اَچھا تہٕ کیاہ چھِ یَتھ وَنان کیاہ چھُو تۄہہِ وۄنۍ کَرُن یَزار کَڑِ ہیٚمٕژ ژےٚ کیاہ گوٚوُے أمِس مہ ژرٛٹھ أمِس اوس کَتہِ اَتھ دوٚپمے مَن چھا مےٚ دوٚپمے چھم نہ کِراے مَن چھا مےٚ نہ بہٕ نے مَن چھا یہِ تالو چھُوا تۄہہِ یَتھ پَنٕنُے لوگمُت اَوا علاج اَسہِ پَنٕنۍ باسیٚو نہ بیٚیہِ دوٚپمے وۄنۍ کیُتھ باسیٚو تُہۍ لٔڑکہٕ چھِ چاے چاے چَمو گۄڈٕ گژھِ نا گژھُن تہِ خوشی ہِنٛز خبر گژھِ نا یِنۍ تہِ لَگیا نہ سا مےٚ کۄس ترٛاوَن ترٛاوَن لَڑٲے مہ کٔرِو آرام سان چھِ تِمن لٔڑکے باسیٚو مےٚ اکھ نمبر باوُر یہِ چھُے باسان سد پھٔلۍ ترٲیزِہوس منٛز گامُک روٗس کُس تانۍ رٔٹِتھ دوٚپمے اکھ نمبر چھُے لٔڑکہٕ چھُے دَچھ پھوٚل مےٚ ژےٚ ووتُے اورٕ یِتھ پٲٹھۍ وَنان دَچھ پھوٚل دَچھ پھوٚل لٔڑکہٕ چھُنا دَچھ پھوٚل أمۍ سٕنٛدِس کَلَس کُن گژھِ یہِ چھِ کَکٕر آمٕژ أمِس پھٔٹِتھ یَپٲرۍ یہِ کیاہ دٔلیٖل کان کان یہِ کان ہے کانے گوٚو یہِ نہ دوٚپمے یہِ چھِ اَسہِ مٲلۍ سٕنٛز کان یِمن چھُ مٲلِس تہِ یَپٲرۍ مَستٕے ییٚلہِ دوٚپمے مگر لٔڑکہٕ چھُے کیاہ اکھ نمبر پوٚرمُت کٔژ مےٚ تانۍ چھُتھ ژےٚ پَتہٕ سَتووُہمِس تام کٔژمِس تام سَتووُہمہِ بہٕ کَرے حظ وُہمہِ دَرٕج سَتووُہمہِ ژھٕنے حظ کٔڑِتھ مطلب أمۍ چھِ ایل ایل ایم پی کوٚرمُت وۄنۍ کَر ژٕ کٲم وۄنۍ کَرے ژےٚ بہٕ ژیٖرۍ فون تہٕ بہٕ وَنے ژےٚ چلو کیٚنٛہہ چھُنہٕ تہٕ وۄنۍ أسۍ روزو خۄشی اَوا خۄشی خۄشی گَرٕ نہ مےٚ چھُ کَرُن تُہنٛدِ مگر کُس باوُر ژھٕنے میٲنِتھ گَرٕ ہے دوٚپمے مگر یاد تھٲیزِ یہِ نہٕ دَگا کَرٮ۪کھ یہِ نہٕ دَگا کَرٮ۪کھ ژےٚ مےٚ دَگٲوٕے گژھ گَرٕ گژھ نا گژھ لَگے گَرٕ باس نہ مےٚ دوٚپ بوٗٹھ کورِ ہُنٛد فوٹوٗ فوٹو ٲسۍ سوزان بہٕ پَتہٕ وَٹسایپَس مگر ضروٗری بہٕ نیرا تٔمۍ نیر خۄدایا غلطی گٔیے غلطی گٔیے دوٚپمے مگر ضروٗری تھٲے یاد ژےٚ نَے وٕنۍ کوٚر چھُے وَٹسایپَس پٮ۪ٹھ فوٹو سٮ۪نٛڈ دوٚپمے ژٕ واتہٕ گَرٕ بہٕ سوزَے وَٹسایپَس پٮ۪ٹھ پَرواے چھُنہٕ کیٚنٛہہ یا مےٚ چھُ گَرٕ واتُن بہتر رۄبَس حال مگر اَکھ کَتھ وَنَے یاد تھٲوِ مےٚ ہیوٚر لٔڑکہٕ بَنی نہٕ یہِ یَپٲرۍ چھُنہ یہِ بہٕ چھُس دَپان یہِ چھَنہٕ ییٚتہِ گاش ہِش درٛے آ وۄنۍ گژھٕ بہٕ آپَس بَہر بہٕ کَڑَس وۄنۍ پھَلنٲیِتھ تُل لَگے بہٕ نیرٕ مےٚ چھُ پیرَن پٔتۍ پٔتۍ نیٖر چھِ تَتہِ نیر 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 مگر بیٚیہِ بابا ترٛٹھ یِم نَوا گٔے نہٕ مہمان یِنۍ نہ پَلیٹ ہَتھا اوس ییٚتٮ۪ن یِم چھِ وارٕ وارٕ پَکنٲومٕتۍ سٲری وَلہٕ وۄنۍ ژھٹرا ژھٕنٕس بَلاے باورَس سۭتۍ گٔیے گیڑا